سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين. الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين. أما بعد، أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واذكر في الكتاب إبراهيم إنه كان صديقا نبيا. صدق الله مولانا العلي العظيم. وقال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ بڑِوَن چھُس دوٗر پیوٚمُت گٔژھِتھ روٗدُم یار مدیٖنس۔ تمہِ نوٗرٕ روشن گٔیہِ درو دیوار مدیٖنس۔ تمہِ نوٗرٕ روشن گٔیہِ درو دیوار مدیٖنس۔ واللے مویہِ بوے سجن مست چھُس عالم۔ واللے مویہِ بوے سجن مست چھُس عالم۔ وشمس تِہُنٛدُے جلوے رخسار مدیٖنس۔ وشمس تِہُنٛدُے جلوے رخسار مدیٖنس۔ از غمِ امت۔ مےٚ تہِ سوز گژھی روضہ بیدار مدینہ۔ مےٚ تہِ سوز گژھی روضہ بیدار مدینس۔ گُل روی عنبر بوی سنبل بوی نرگس چشم۔ گُل روی عنبر بوی سنبل بوی نرگس چشم۔ تمہِ حسنہٕ قلمی جنت گلزار مدینہ۔ تمہِ حسنہٕ قلمی جنت گلزار مدینہ۔ سۄے جاے بہتر پیش حق از کعبہ و از عرش۔ سۄے جاے بہتر پیش حق از کعبہ و از عرش۔ یتھ جایہِ بِہِتھ پانس سردارِ مدینہ۔ یتھ جایہِ بِہِتھ پانس سردار مدینہ۔ چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار مدینہ۔ چھنہٕ عشقہٕ تبٕچ زان کینٛہہ نادان طبیبہ۔ چھنہٕ عشقہٕ تبٕچ زان کینٛہہ نادان طبیبہ۔ ژھانڈان شفا لارہا بیدار مدینہ۔ ژھانڈان شفا لارہا بیمار مدینہ۔ چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار مدینہ۔ تمہِ نوٗرٕ روشن گٔے درو دیوار مدینہ۔ وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وخالاتنا من النيران. اللهم أنت ولينا في الدنيا والآخرة، يا خير الناصرين ويا خير الحافظين، يا ذا الجلال والإكرام. آمين. وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. معزز بزرگان دین و ملت، نوجوانان امت اسلامیہ، بزرگو اور دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خيرا وأحسن الجزاء۔ خوبِ حمد ثنا، بزرگی تہٕ برتری کُن تہٕ یگانہٕ وحدہ لا شریک حضرت اللہ جل شانہس کُن، ییٚمِس داغدار بنے نبی آخر الزمان حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ بیٚیہِ ٲسِن لاتعداد درود و سلام بر ذات اقدس تُہنٛدِس تہٕ میٲنِس غمخوار نبی آخر الزمان حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ، یِہنٛدِس نامِ جوان یتی چھُ۔ بہرحال، أزیُک موضوع چھُ سون مقام ابراہیم، ابراہیم علیہ السلام ہُنٛد مقام۔ قرآن کہِ روشنی۔ قرآن مجیدن چھِ تقریباً واریاہن انبیاء علیہ السلام ہُنٛد تذکرٕ کوٚرمُت۔ سارنٕے ہُنٛد چھُ سپدیومُت کینٛہہ، کینٛژن ہُنٛد چھُ سپدیومُت۔ تِمو منٛز چھُ جلیل القدر پیغمبر خلیل الرحمان حضرت ابراہیم پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام۔ اکھ موضوع اکھ روٗد اَسہِ پٮ۪ٹھ کِنۍ، سُہ گوٚو فضائل مدینہ۔ مدینٕچ فضیلت کیٛاہ؟ انشاءاللہ سُہ کرو برونٛٹھ کُن، چونکہ قربٲنی چھِ نزدیٖک یِنہٕ واجِنۍ، تَوَے موٗجوٗب پیوٚو موضوع تھوڑا ڈِلے کرُن۔ اللہ تعالیٰ ارشاد فرماوان قرآن حکیمس اندر، واذکر، یاد کر حض یا رسول اللہ صلی اللہ علیہ، فی الکتاب، قرآن مجیدس منٛز۔ تُہۍ کٔرِو یاد۔ عجیب اسلوب چھُ اللہ تعالیٰ بیان کران۔ تُہۍ کٔرِو حض یاد۔ کُس کٔرِو یاد؟ فی الکتاب ابراہیم۔ تُہۍ کٔرِو حض یاد حضرت خلیل الرحمان پیغمبر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ۔ انہ کان، بے شک سُہ اوس، صدیقا نبیا، پٔزیور نبی۔ سُہ اوس، ییٚتٮ۪تھ چھُ اللہ تعالیٰ تٔمۍ سٕنٛز فرسٹ کوالٹی بیان کران۔ There are lot of qualities possessing Ibrahim علیہ السلام۔ تٔمِس چھِ دُنیا کوالٹی۔ مگر رب چھُ ییٚتٮ۪تھ بیان کران، تُہۍ کٔرِو تذکر۔ سُہ ہسا اوس پٔزیور نبی۔ کیٛاہ حض اوس؟ پٔزیور نبی اوس۔ ایھا الرسل۔ مفسرین کیٛاہ چھِ لیکھان؟ اللہ تعالیٰ دپان، تُہۍ ؤنِو حض یتھ قومس، فی ھذا القرآن، یتھ قرآنس منٛز، قصۃ ابراہیم، حضرت ابراہیم علیہ السلام سُنٛد قصہٕ، ہسٹری آف ابراہیم علیہ السلام، تذکر تٔمۍ سُنٛد۔ کیٛازِ؟ انہ کان عظیم الصدق، یہِ اوس ساروی منٛز عظیٖم پٔزیور پیغمبر۔ پٔزۍ ٲسۍ سٲری، مگر أمِس منٛز اوس پٔزیارٮ۪ن ہُنٛد تہِ پٔزیور لبنہٕ یِوان۔ Lot of truths beyond this. أمِس کوٗتاہ پوٚز اوس أمِس پٔتۍ کِنۍ۔ پزرس منٛز تہِ اوس اعلیٰ، اتُم تہٕ افضل حضرت ابراہیم پیغمبر علیٰ نبینا علیہ الصلوۃ۔ یُتُے یوت نہٕ کینٛہہ، أمِس کوٗتاہ پزر اوس۔ ییٚلہِ گۄڈٕنیُک دعویٰ ابراہیم علیہ السلامن کوٚر پننِس بابہٕ صٲبس سۭتۍ، یُس أمِس بعض اوقات مفسرین فرماوان، یہِ اوس نہٕ أمِس مول کینٛہہ۔ مول چھُ لفظ عربی چھُ اب ونان أسۍ مٲلِس، مگر چھُ جدس خٲطرٕ استعمال گژھان، جد صحیح، غیر صحیح۔ أمۍ ہسا ؤنِو أمِس سۭتۍ یُس تذکر سپدیو گۄڈٕنیُک، یہِ تذکر تہِ کوٚر بیان قرآنِ مجیدن۔ یہِ تذکر تہِ کوٚر بیان قرآنِ مجیدن۔ یہِ تہِ اوس جلیل القدر پیغمبر۔ کیٛازِ یہِ اوس سُہ پیغمبر، ییٚمِس پیغمبرس ہمیشہِ اللہ تعالیٰ ہن سٮ۪ٹھاہ آزمٲیش تھٲومٕژ۔ سٮ۪ٹھاہ آزمٲیش آیہِ أمِس پیغمبرس ابراہیم علیہ السلام۔ گۄڈٕنِچ آزمٲیش، گرٕ نِش سپدیو جُدا، الگ سپدیو۔ أمِس دیُتُکھ نہٕ پننِس اتھ گرس منٛز سکوٗن قرار کینٛہہ۔ کیٛازِ؟ اَوٕ موٗجوٗب کہِ أمۍ کٔر خۄداے سٕنٛدِ وحدانیتُک اعلان۔ أمۍ کوٚر خۄداے سٕنٛدِ وحدانیتُک اعلان۔ ییٚمہِ تہِ وُنیُس تام پٔزۍ پٲٹھۍ خۄداے سٕنٛدِ وحدانیتُک اعلان کوٚر، تس چھِ ہمیشہِ لُکھ پاوٕ دِوان، تس چھِ ہمیشہِ لُکھ کنہِ لایان، تس چھِ ہمیشہِ لُکھ پاگل ونان، تس چھِ ہمیشہِ لُکھ دیوانہٕ ونان۔ ییٚمہِ تہِ خۄداے سٕنٛدِ وحدانیتُک کیٛاہ کوٚر؟ اعلان کوٚر۔ چھُنہٕ سہل گژھان خۄداے سٕنٛدِ وحدانیتُک اعلان کرُن، یہِ چھُ وَنان دارس۔ دوٚپُن، کُنہِ نَے بوزِ، کُنہِ نہٕ روزِ، أمۍ کُنہِ نہٕ کوٗتاہ دیُت جلو۔ ییٚمۍ کُنہِ خۄداے سُنٛد بیان کوٚر، یہِ چھُنہٕ وَنُن وَتھ پٮ۪ٹھ بہٕ چھُس توحیٖد وول۔ It is easy to say. کانٛہہ نیرِ نٮ۪بر بازرٕ منٛز دَپہِ، بہٕ چھُس توحیٖد وول، باقٕے مُجرِم سٲری، یہِ چھُ سہل وَنُن۔ کمال چھُ جب اس کے ذات پر عائد ہوتی ہے۔ ییٚلہِ أمۍ سٕنٛدِس پننِس وجوٗدس پٮ۪ٹھ یہِ یِوان چھُ، تَمہِ گرِ چھُ نَنان أمِس کوٗتاہ توحیٖد چھُ سُہ۔ ییٚمہِ سۭتۍ دۄہ یِوان وٲلۍ چھِ، تٔمِس چھُ ناو حضرت میٖر کبیٖر، میٖر سید علی ہمدانی رحمۃ اللہ۔ وٕچھ توحیٖد کیٛاہ گوٚو؟ اوراد فتحیہ بنا۔ دوٚپُن، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا راد لما قضيت۔ یہِ گوٚو اکھ پہلو توحیٖد۔ دوٚیِم دوٚپُن، ليس له ضد ولا ند ولا شبه ولا شريك۔ اگر اتھ ٹرانسلیشن کرو، یہِ ترجمہ گژھِ یِتھۍ۔ ليس له ضد ولا ند ولا شبه ولا شريك۔ یہِ چھُ سیوٚدُے سیوٚدُے قرآن مجیٖد کِس سورہ اخلاص ٹرانسلیشن۔ یہِ کُس چھُ وَنان؟ حضرت امیر میٖر سید۔ أمۍ تہِ ووٚن کُنٮ۪ر۔ گرٕ اوس ناو۔ ییٚمِس ییٚمِس وقتس پٮ۪ٹھ کُنٮ۪ر بیان پیوٚو کرُن، تٔمِس چھُ وقتس منٛز کُنہِ ساتہٕ مول تہِ پنُن مُخٲلِف گژھان۔ تٔمِس چھُ بوے تہِ مُخٲلِف گژھان، بیٚنہِ تہِ مُخٲلِف گژھان۔ وۄنۍ درٛاوٕے تہِ اَتھ منٛز وَنُن، آز درٛاوٕے وَننہِ خۄداے سُنٛد وحدانیت۔ ادا یی جایہِ چھِ ژےٚ یوت چھِ یا۔ تۄہہِ چھُوا کَتھ یِوان سمجھ؟ گوٚو خۄداے سٕنٛز وحدانیت بیان کرٕنۍ چھِ کائنات والا معاملہ، اور یہِ گۄڈٕنیُک کار کوٚر حضرت ابراہیم پیغمبر علیٰ نبینا علیہ الصلوۃ۔ برونٛٹھ تہِ ٲسۍ قومس منٛز پنٕنۍ پنٕنۍ پیغمبر یِوان، مگر قرآن مجید دپان أمِس اوس اکھ صفت نازنین۔ ابراہیم پیغمبر سٹارٹنگ پہلو، the first reminder, the first step towards the mankind. گۄڈٕنیُک قدم یُس تِمو تُل، سُہ اوس یِہوٚے کہِ خۄداے سٕنٛدِ وحدانیتُک اعلان۔ خۄداے سٕنٛدِ وحدانیتُک اعلان۔ تَوَے فرموو حضور صلی اللہ علیہ وسلم، فرموو، من قال لا الہ الا اللہ، ییٚمۍ أکۍ تہِ تۄہہِ منٛز ووٚن لا الہ، بس، دخل الجنہ، سُہ ہسا گوٚو جنتس منٛز۔ أسۍ چھِ سہل وَنُن۔ ییٚلہِ تیزر گژھان چھُ، ایمان چھُ ڈلان پانے۔ سبزی ایمان۔ واو واو یُکُن تہِ چھُ ڈلاوان ایمان پنُن پانے۔ أمِس چھُ پتہ، مےٚ چھُنہٕ اصلی میٲنِس دِلس منٛز وحدانیتُک ایمان۔ نیٚبرٕ چھُ یہِ کرٛٮ۪کہٕ دِوان۔ من یقول آمنا باللہ وبالیوم الآخر۔ یہِ چھُ کرٛٮ۪کہٕ آسان دِوان، بہٕ یوت چھُس توحیٖد وول۔ ٲخرت کِس دۄہس پٮ۪ٹھ چھُ مےٚ یوت ایمان۔ اللہ تعالیٰ چھُ دَپان، ژٕ کیٛاہ وَنکھ توحیٖد؟ وما هم بمؤمنین۔ ژٕ نے مومنٕے چھُکھ۔ ژےٚ نِش چھُنہٕ خٲرٕے، ژےٚ نِش چھُنہٕ اصلاحٕے، ژےٚ نِش چھُنہٕ رحمٕے۔ ژےٚ نے بٲیِس پوٚژھُکھ، ژےٚ نے مٲلِس پوٚژھُکھ، ژےٚ نے ماجہِ پوٚژھُکھ، ژےٚ نے ہمسایَس پوٚژھُکھ۔ ژےٚ ساروی کھۄتہٕ بوٚڑ بار روغن دار اوسُکھ، ژٕ کیٛاہ توحیٖد وَنان؟ توحیٖد وَنہِ سُہ یُس گۄڈٕ پانہٕ توحیٖدس لایق آسہِ۔ تۄہہِ چھو کتھ یِوان سمجھ؟ پتہٕ ییٚلہِ یہِ حالت توحیٖدٕچ گژھان، بوز کیٛاہ چھُ گژھان؟ کُنہِ نَے بوزِ، کُنہِ نَے روزِ، أمۍ کُنہِ نَے کوٗتاہ دیُت جلاو۔ عقل تہٕ فِکر تور کُن سُہ سوزِ، یہِ چھُنہٕ عقلہِ منٛز یِوان کینٛہہ۔ وَن حظ، عقلہِ منٛز چھُنہٕ یِوان۔ معموٗلی چھُ آسان واو وۄتھنَے، ییٚتہِ چھُ آسان 40 لَٹہِ یِمو کلمہِ کُفر کوٚرمُت۔ معموٗلی چھُ آسان ہوا ڈلنَے آسان، أمِس چھُ 40 لَٹہِ آسان خۄدا صٲبَس کرٛٮ۪کہٕ کَجمَژ۔ بیٚیہِ تہِ ییٚلہِ أمِس کانٛہہ خوشی آسہِ، پَتہٕ اگر رَس کھنٛڈ تھوڑا واو ڈَلہِ، چھُ مۄکلاوان أتھۍ سۭتۍ پَنُن ایٖمان۔ پَتہٕ وَنان علمدار، دَپان، ییٚمِس چھُ کُنٮ۪ر وۄنۍ نٲلۍ وۄنۍ، تٔمِس کیٛاہ چھُ گژھان؟ دَپان، کٔشیٖرِ پھیوٗرُس أنٛدۍ أنٛدی، کٲنٛسی کوٚرُم نہٕ ییٚلہِ لٲگِو پایوندی، اَتھ تہِ دوٚپ ہٮ۪مہٕ پتہٕ بازار۔ یہِ ما چھُ سہل؟ ییٚمہِ بِچارٕ توحیٖد روٚٹ، توحیٖد وول بنیو۔ أمِس چھُ خۄدا صٲب اکھ صفت لازمی دِوان۔ تِمن بہٕ برونٛٹھ کُن قرآنِ مجیٖد کِنۍ تہِ پانے بیان۔ أمِس کیٛاہ چھُ اللہ تعالیٰ دِوان؟ گوٚو ابراہیم علیہ السلام سُنٛد گۄڈٕنیُک سٹیپ یُس مین کاینڈس کُن اوس، سُہ اوس توحیٖد۔ کیٛاہ حض اوس؟ وحدانیت خۄدا۔ کُنہِ ساتہٕ کرو الگ جمعس پٮ۪ٹھ خۄداے سٕنٛز وحدانیت کیٛاہ۔ خۄدا کُن مانُن کیٛاہ گوٚو؟ یہِ چھا خٲلی أتھۍ یوت مانُن، ہے ژوٗنٛٹھ دٔپۍ زِ نہٕ بیٚیِس خٲلی مٔنٛگۍ زِ؟ یہِ چھا خٲلی أتھۍ یوت مانُن کُن کہِ بیٚیِس مٔنٛگۍ زِ سلام تہِ کٔرۍ زٮ۪س؟ یہِ کیٛاہ چھُ مانُن خۄدا صٲب کُن؟ خۄدا صٲب کُن مانُن کیٛاہ گوٚو؟ أمۍ سٕنٛدِس قُدرتس پٮ۪ٹھ اعتماد کرُن کیٛاہ گوٚو؟ تٔمِس رابعہ بصری۔ کٔمِس؟ رابعہ بصری۔ گنڈٕچ پیٚیہِ ضروٗرت۔ کَمِچ حض؟ گنڈٕچ پیٚیہِ ضروٗرت۔ دوٚپُن، خۄدایا، مےٚ چھُنہٕ ژےٚ ورٲے زانٛہہ کانٛہہ چیٖز موٚنگمُت تہٕ بہٕ کیٛازِ منٛگے یہِ؟ گٲنٛٹھ اوس، تٔمۍ اوٚن گنڈٕ پنٛنِس منٛز، سُہ ترٛووُن رابعہ بصری ٹوٗنٛگرِ منٛز۔ یِہوٚے گوٚو خۄداے سُنٛد وحدانیت کُن مانُن۔ اَمہِ دۄہ دیُتُن اکھ حصہٕ خۄداے سٕنٛدِ وَتہِ منٛز۔ نَو حصہٕ آیہِ واپس، بیٛاکھ سٲیِل اَنَن وول، دوٚپُن، یہِ چھُنہٕ پوٚز۔ بیٚیہِ یار دوٚپُن، یہِ چھُنہٕ پوٚز۔ خۄدا صٲب چھُ دَپان، یُس اکھ خرچہ تٔمِس کٔژ گٔے بیٚیہِ؟ 10۔ 10 تہٕ بیٚیہِ میٛٲنۍ واپس اکھ کٔژ گٔے؟ یہِ گژھِ ہے کیٛاہ واپس آسُن؟ دوٚپُن، لہذا یہِ چھُ اَپُز، یہِ چھُنہٕ برابر کینٛہہ۔ ییٖتِس کالس نہٕ 10 برابر تہٕ تور واپس۔ وحدانیت مانُن گوٚو یی۔ بہرحال، ییٚلہِ بیٚیِس اَندَس کُن بوزو، اللہ تعالیٰ فرماوان، ابراہیم علیہ السلام سُنٛد گۄڈٕنیُک صفت لازمی اوس، یہِ اوس پٔزیور پیغمبر۔ وَن حض، کیٛاہ حض اوس؟ پٔزیور پیغمبر۔ اَمہِ پَتہٕ دَپان اللہ تعالیٰ، دَپان ابراہیم علیہ السلامَس ہسا سوٗزۍ اَسہِ ملک، یِمو ملکو دوٚپ أمِس، دوٚپُس، ژےٚ ہسا دِموے اولاد۔ أمِس اوس واریاہَس کالَس اولاد۔ ییٚلہِ نہٕ کٲنٛسہِ اولاد آسان چھُ، اکثر بیشتر وٕنکیٚس دَپان، ہۄکھ چھِ دَپان، ہُمِس چھِ پرابلم، بیٛاکھ دَپان، أمِس پرابلم۔ دربدر گژھان دُنیاہَس پھیران پھیران، پَتہٕ دَپان لاسٹَس دَپان، ہتا یہِ اوس خۄدایَس کَرُن کہِ أمِس اوس نہٕ دیُنُے تہٕ أسۍ کَتھ گٔیے اورٕ یورٕ۔ تۄہہِ چھا کَتھ یِوان سَمجھ؟ تی وَنان اللہ تعالیٰ۔ دَپان ییٚلہِ ملک آیہِ، یِمو ییٚلہِ بشارت دِژ، أمۍ سٕنٛز گرواجِنۍ ٲس پٔتۍ کِنۍ بوزان، پردس پٔتۍ کِنۍ، یِم کیٛاہ چھِ أمِس، وٕچھ کیٛاہ چھُ وَنان قرآن۔ دَپان، وامرأته قائمة فضحكت فبشرناها بإسحاق۔ ملک ییٚلہِ آیہِ، یِمو دوٚپ ابراہیم علیہ السلامس، ژےٚ ہسا اوسُے اولاد، ژےٚ ہسا اوسُے۔ پٔتۍ کِنۍ چھِ گرواجِنۍ بِہِتھ۔ فضحكت، قرآن دَپان، تٔمۍ ترٛوو اَسُن۔ تٔمۍ کیٛاہ ترٛوو؟ کیٛازِ ترٛایہِ نہٕ اَسُن؟ بوز کیٛازِ۔ ومن وراء إسحاق يعقوب قالت يا ويلتى أألد وأنا عجوز۔ پروردگارا، ژےٚ اوس آز سُہ اولاد، وۄنۍ چھِ یِم آز وَنان بشارت، وۄنۍ یہِ، وۄنۍ اولاد، أسۍ ہے بُڈے، أسۍ ہے بُزرگ گٔے۔ یہِ ہسا آو شیخ، یہِ بنیو بُزرگ۔ إن هذا لشيء عجيب۔ قرآن دپان، یہِ ہسا چھُ عجیب چیٖز۔ یہِ کیٛاہ چھُ؟ قرآن چھُ پرنس الگٕے سرور۔ اَتھ منٛز بوزنس گژھنس چھُ الگٕے سرور۔ ییٚلہِ قرآن پران چھِ، قرآن مجیٖد سۭتۍ چھُ پٔزۍ پٲٹھۍ دِلس قرار یِوان۔ اَمہِ پتہٕ دپان رب دپان، قالوا أتعجبين من أمر الله۔ ملکو دوٚپُس، ژٕ گٔیکھا حٲران خۄداے سٕنٛدِس حُکمس سۭتۍ؟ ژٕ گٔیکھا حٲران خۄداے سٕنٛدِس حُکمس نِش؟ رحمة الله وبركاته عليكم۔ خۄداے سٕنٛز رحمت تہٕ بیٚیہِ تٔمۍ سٕنٛز برکت ٲسِن تۄہہِ پٮ۪ٹھ۔ یِم کٕم چھِ أمِس دُعا دِوان؟ ہے، وَن حض، کٕم چھِ دِوان؟ ملک دِوان۔ عليكم أهل البيت، بیٚیہِ ٲسِن چانہِ دروازنہِ پٮ۪ٹھ، تُہنٛدِس آلس پٮ۪ٹھ تہِ ٲسِن برکت۔ یِم کٕم چھِ أمِس وَنان؟ ملک۔ یہِ کُس کران بیان؟ قرآنِ مجیٖد۔ دَپان، ییٚلہِ سورُے حال، ییٚلہِ أمِس یہِ اولاد تہِ ہٮ۪نہٕ آو، أمۍ دَپے، بہٕ بُزرگ گٔیَس، بہٕ بُزرگ گٔیَس، وۄنۍ کِتھ پٲٹھۍ چھُ اَسہِ خۄدا اولاد؟ اللہ تعالیٰ سُنٛد ملک چھُس اورٕ وَنان، ژٕ کیٛازِ چھُکھ حٲران گژھان خۄداے سٕنٛدِ حُکمَس نِش؟ اللہ تعالیٰ یِژھ تہِ چھُ کران۔ وما تشاءون إلا أن يشاء الله۔ توے چھُ جلیل القدر ولی کران اَکہِ دۄہ پننِس مُریٖدس نصیحت۔ کیٛاہ حض اوس کران؟ یُس ابراہیم علیہ السلام سُنٛد کلام تہِ آز بوٗزِو قرآنِ مجیٖد کہِ روشنی، اَمہِ سۭتۍ چھُ ایٖمانُک روح گژھان تازٕ۔ جلیل القدر ولی چھُ پننِس مُریٖدس کران نصیحت، دوٚپنس، گوٚبرا، زٕ کامہِ کٔرۍزِ نہٕ زانٛہہ۔ نہ بٔنۍ زِ خۄدا، نہ بٔنۍ زِ رسول۔ نہ بٔنۍ زِ خۄدا، نہ بٔنۍ زِ۔ یہِ گوٚو حٲران، دوٚپُن، کیٛاہ چھِ مےٚ وَنان؟ نہ بٔنۍ زِ خۄدا، نہ بٔنۍ زِ رسول، تہٕ کیٛاہ گوٚو؟ دوٚپنس، اگر ژےٚ کانٛہہ معنی یہِ ژٕ دِلس منٛز یژھکھ تی گژھِ، اگر نہٕ تہِ گوٚو، ژٕ چھُکھ دپان، ہے، یہِ کیٛازِ گوٚو؟ یہِ چھُ خۄدایہِ سٕنٛز صفت لازم، إذا أراد شيئا أن يقول له كن فيكون۔ یہِ چھُ خۄدایہِ سٕنٛز صفت لازم۔ یہِ ارادٕ چھُ کران، تہِ چھُ۔ ژےٚ بٔنۍ تَنا یا مت بٔنۍ تَنا، ژٕ دَپکھ، ہے، یہِ گژھِ گژھُن، تہِ چھُنہٕ گژھان۔ خۄداے چھُ دَپان، دَپان ٲسۍ، یہِ گژھِ گژھُن نہ۔ دوٚیِم دوٚپنَس، رسول بٔنۍ زِ نہٕ، اَمیُک مطلب گوٚو، مُریٖدا بوز، اگر ژےٚ کانٛہہ اِنکار کَری، تہٕ دَپٮ۪کھ، یہِ گوٚو دیٖنِ اِسلامَس خٲرج۔ وۄنۍ زَن وۄنۍ ییٚتَس کانٛہہ تھوٚد نفر، سُہ دَپہِ، بہٕ مانتھٕے نہٕ۔ یہِ ژٕ وَنان چھُکھ، بہٕ مانتھٕے نہٕ ژٕ۔ مےٚ دَپہِ، ہے، بہٕ مانتھٕے نہٕ ژٕ، مےٚ کیٛاہ پَزِ تٔمِس کَرُن؟ ہے، مےٚ کیٛاہ پَزِ تٔمِس کَرُن؟ بہٕ دَپہٕ سا، ژٕ بَنیوکھ کٲفِر۔ بہٕ دَپہٕ سا، ژٕ بَنیوکھ گُمراہ۔ بہٕ دَپہٕ سا، ژٕ بَنیوکھ فاسِق۔ نہ، یہِ چھُنہٕ کٲنٛسہِ ہُنٛد شیوا، یہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ صرف خۄدایَس تہٕ رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم اجازت۔ یُس رسوٗلَس مانہِ، مُسلمان، مانہِ نہٕ تہٕ کٲفِر۔ تَوَے دوٚپنَس، خۄدا ٲسۍ نہٕ مانان تہٕ رسوٗل ٲسۍ نہٕ۔ کانٛہہ مانہِ، دَپان ٲسۍ بہتریٖن، کانٛہہ مانہِ نہٕ، دَپان ٲسۍ تَمہِ کھۄتہٕ بہتریٖن۔ چٲنۍ کٲم چھِ کلام وَنُن۔ گوٚو گۄڈٕنیُک صفت نازنیٖن حضرت ابراہیم پیغمبرس، سُہ کیٛاہ اوس؟ زیور نبی۔ کیٛاہ حض اوس؟ دوٚیِم دَپان قرآنِ مجیٖد دَپان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ۔ ییٚلہِ ابراہیم علیہ السلامس مُبتلا کوٚر، کیٛاہ کوٚر؟ مُبتلا کوٚر آزمٲیشن منٛز، فَأَتَمَّهُنَّ، تٔمۍ کٔرۍ تِم سارے، یِم زن اَسہِ تٔمِس ٲسۍ قٲیِم آزمٲیشہِ درٛایس، تِم سارن آزمٲیشن منٛز گُزریو حضرت ابراہیم علیہ السلام۔ تَوَے أسۍ دُعا کران، أسۍ چھِ دَپان، مَا لَا طَاقَةَ لَنَا بِهِ۔ پروردگارن تیُتُے ترٛٲوِس، یوٗتاہ اَسہِ کیٛاہ آسہِ؟ بور آسہِ، یوٗتاہ أسۍ ہٮ۪کو بور، علاوٕ ٲسۍ نہٕ ترٛاوان، تیُتُے ترٛاو یوٗتاہ أسۍ ہٮ۪کو، تیُتُے ترٛاو یوٗتاہ أسۍ۔ رب دَپان، فَأَتَمَّهُنَّ، تٔمۍ کٔرۍ تِم سارے برابر۔ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ یُس یِمن آزمٲیشن منٛز برابر گُزران چھُ، تٔمِس کُس ایوارڈ چھُ یِوان دِنہٕ؟ بوز کُس ایوارڈ؟ اللہ تعالیٰ دَپان، إِنِّي جَاعِلُكَ، اَسہِ فرموو أمِس پیغمبرس، أسۍ ہسا بناوہوتھ ژٕ، أسۍ ہسا لِلنَّاسِ إِمَامًا، لُکن ہٕنٛدِ خٲطرٕ امام۔ أسۍ بناوون لُکن ہٕنٛدِ خٲطرٕ امام۔ منصب وٕچھ کیٛاہ چھُ۔ منصب وٕچھ کیٛاہ چھُ۔ نتہٕ چھُ علامہ اقبال دَپان، قوم کیا ہے، قوموں کی امامت کیا ہے، یہ کیا سمجھیں گے دو رکعت کے امام۔ أمِس امامس چھُنہٕ خٲلی جاے نماز پٮ۪ٹھٕے یوت صرف نماز پرناوٕنۍ۔ نہ، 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 نہ۔ أمِس چھُ معاشرس منٛز وٕچھُن بُرٲیی ما چھا کران، أمِس چھُ حق رُکاوُن۔ أمِس چھُ وٕچھُن غلط ما گوٚو کٲنٛسہِ سۭتۍ، أمِس چھُ رُکاوُن۔ پننہِ آیہِ چھُس کوٗشِش کرٕنۍ، پننہِ آیہِ چھُس کوٗشِش۔ یہِ گژھِ سماجس منٛز اعلیٰ بنُن۔ ساروی منٛز گژھِ اعلیٰ لباس آسُن امامس۔ ساروی منٛز اعلیٰ آئی کیو آسُن امامس۔ ساروی کھۄتہٕ اعلیٰ فٲصلہٕ بردار گژھِ آسُن امام۔ مگر کُس؟ اللہ تعالیٰ دپان، ییٚمِس أسۍ آزمٲیش ترٛاوو، یہِ آسہِ برابر آزمٲیشن منٛز گُزریومُت، یِہوٚے چھِنہٕ أسۍ لُکن ہُنٛد امام بناوان۔ امیُک مطلب گوٚو، دُنیہٕکۍ لُکھ چھِنہٕ امام بناوان کٲنٛسہِ۔ ییٚلہِ تٔمِس آسہِ امام بناوُن، سُہ چھُ تٔمِس پانے بناوان۔ ییٚمِس سُہ امام یژھان چھُ، تٔمِس چھُ سُہ پانے۔ اَمہِ پتہٕ چھُ ابراہیم علیہ السلامس آیہِ لولہٕ چراغ منٛز۔ یی نا؟ عیالُک پیوٚو خیال۔ قرآن دپان، قال ومن ذريتي۔ پروردگارا، میٲنِس ذُریتس کیٛاہ کرِ؟ مےٚ بنایکھ امام، مگر ذُریتس؟ یہِ چھُنہ لولہٕ چراغ۔ ہر کٲنٛسہِ پننہِ اولادن ہٕنٛز فِکر آسان۔ یورٕ دوٚپُس ربن، قال لا ينال عهدي الظالمين۔ ظٲلمن ہٕنٛدِ خٲطرٕ چھُنہٕ امامت کینٛہہ۔ اے وَن حض، ظٲلمن ہٕنٛدِ خٲطرٕ چھُنہٕ امامت۔ سبق پڑھ پھر صداقت کا، شجاعت کا، عدالت کا۔ علامہ اقبال ہیٚچھ، یہِ پَر، یہِ پَرو، تَتہِ یی فِکرِ قرآنِ مجیٖد کیٛاہ چھُ وَنان۔ سبق پڑھ پھر صداقت کا، شجاعت کا، عدالت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ مگر ییٚلہِ ژےٚ یِم ترٛےٚ صفت آسہِ، سبق پر صداقت، شجاعت، عدالت، ژےٚ نِش گژھِ آسٕنۍ بہادُری تہِ، ژٕ گژھکھ نہٕ آسُن کھوژوُن کینٛہہ، یِمن قدیٖمن کال ژٕ کَرکھ تی، صُبحن وَنے ژٕ کَرکھ تی، نہ۔ ژٕ گژھکھ یورے آسُن رعب باور وول۔ تَوَے چھُنہٕ امامت پروفیشن کینٛہہ۔ امامت چھُنہٕ پروفیشن کینٛہہ۔ Be the police, not the skills to money or the hypocrisy. امامس چھُنہٕ ضروٗرت آسان یِمن رۄپین ہٕنٛز کینٛہہ۔ اگر یہِ یِمن رۄپین پتہٕ پکہِ، أمِس چھُ ہمیشہِ برابر کھڑدار۔ یُس أمِس رعب یژھِ کرُن، سُہ چھُ رعب أمِس۔ امام گژھِ آسُن شجاع، أمِس گژھِ آسٕنۍ بہادری۔ أمۍ سٕنٛدِ سۭتۍ گژھِ کانٛہہ بیٛاکھ۔ یہِ گژھِ نہٕ دَپُن کینٛہہ، وَلہٕ، یہِ تہِ چھُ کران غلطی تہِ، أمِس تہِ کر سلام، ہُمِس چھُ کران ظُلم، أمِس تہِ کر سلام۔ یہِ پوٚہَے نہٕ کلامٕے کرنس نہ، ییٚتہِ غلط آسہِ گژھان، أمِس پَزِ صحیح وَنُن، ییٚتہِ کیٛاہ گژھان؟ غلط گژھان۔ یِہوٚے گوٚو امام۔ بوز اَمہِ پتہٕ کیٛاہ چھُ اللہ تعالیٰ فرماوان؟ دَپان، اَسہِ دوٚپُس پیغمبر، یہِ ژٕ وَنان چھُکھ، چٲنِس ذُریتَس منٛز دِمو تَس امامت، یُس نہٕ ظٲلِم آسہِ۔ ظٲلمَن سۭتۍ چھُنہٕ کٕہٕنۍ وعدٕ کران حضرت اللہ۔ ظٲلِم گوٚو سُے یوت، یُس کٲنٛسہِ قتلٕے یوت کرِ۔ ظٲلِم چھُ سُہ تہِ، ییٚمۍ پنٛنِس بٲیِس حق کھیوٚن۔ یہِ چھُنہ؟ ظٲلِم چھُ سُہ تہِ، ییٚمۍ رِشتہٕ دارَس وَتھ کٔر بنٛد۔ ظٲلِم چھُ سُہ تہِ، یُس کٲنٛسہِ آب بنٛد کرِ۔ یہِ چھُنہ ظٲلِم؟ اَمہِ کھۄتہٕ ظٲلِم کُس آسہِ؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ، یُس مسجد ہیٚکہِ پوٗرٕ کٔرِتھ؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ، یُس خۄداے سٕنٛدِس گرس ژاٹہِ؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ، یُس پننِس مٲلِس ماجہِ آسہِ ستاوان؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ، یُس بیٚیہِ سٕنٛزِ کورِ آسہِ ستاوان؟ تَمہِ کھۄتہٕ ظٲلِم کُس آسہِ، یُس اولادس پننِس حق آسہِ نِوان، لُکن آسہِ دِوان؟ یہِ چھُنہٕ آز ظٲلِم؟ یہِ چھُ ظٲلِم۔ بوز وۄنۍ اَمہِ پتہٕ کیٛاہ چھُ یہِ حدیث مبارک۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، فرموو، عن ابن عباس قال خطب رسول الله قال يا أيها الناس إنكم محشورون إلى الله حفاة عراة۔ یہِ زیوٗٹھ حدیث مبارک، بہٕ کرٕ تخصیص۔ حضور صلی اللہ علیہ وسلم فرموو، اے لوٗکو، قیامت کہِ دۄہ وۄتھن سٲری عریان۔ ؤنِو حض، سٲری وۄتھن کیٛاہ؟ مگر ثم قال ألا وإن أول الخلائق يكسى يوم القيامة إبراهيم۔ ییٚمِس گۄڈٕنٮ۪تھ یِن پَلو لاگنہٕ قیامت کہِ دۄہ، سُہ ہسا آسہِ خلیل الرحمان ابراہیم علیہ السلام۔ ییٚمِس گۄڈٕنٮ۪تھ یِن پَلو، یہِ گژھِ ژےٚ یُن سوال۔ عائشہ صدیقہ سۭتۍ گوٚو سوال، دوٚپُن، یا رسول اللہ، حیا دار ٲسۍ سٲری، ییٚلہِ قیامت کہِ دۄہ سٲری عریانٕے وۄتھن، یِم آسن أکِس وٕچھان۔ دوٚپنَس، عائشہ، یہِ چھا سہلٕے وَنُن قیامت کہِ دۄہ ییٚلہِ سُہ منظر آسہِ، ژٕ چھُکھا دَپان اَکھ وٕچھ بیٚیِس کُن، تَتہِ آسہِ نہٕ أتھۍ تُلنَس باتھٕے۔ ییٚمِس سۭتۍ گۄناہ، سُہ آسہِ عرقَس منٛز کیٛاہ؟ ڈُبِتھ۔ آفتاب آسہِ ہیٚرٕ کنہِ، پریشانی حال آسہِ۔ یِم آسن دَپان، خۄدایا، ژٕ جہنمس لایق، اَسہِ ترٛاو تہٕ جنتس لایق، اَسہِ ترٛاو، یہِ خۄش گژھِ تہِ، مگر حسابٕے ہے۔ مگر حسابٕے، تَتہِ آسہِ عجیٖب عجیٖب منظر۔ البتہ تَتہِ تہِ آسہِ کینٛژن لُکن سہل۔ تَتہِ تہِ آسہِ کینٛژن لُکن، تَتہِ تہِ آسہِ نوٚو نوٚو ممبر سجٲیِتھ۔ تَتہِ تہِ آسہِ کُس تام کلام کران۔ تَتہِ تہِ آسہِ کٕمن تام عرشُک سایہِ۔ بہرحال، اَمہِ منٛز چھُ راوی حدیث، فرموو رسول رحمت صلی اللہ علیہ وسلم، فرموو کیٛاہ؟ فرموو، ہر کٲنٛسہِ نبیَس چھُ آسان پنُن پنُن یار۔ مےٚ چھُ یار حضرت ابراہیم پیغمبر علیہ السلام۔ مختصر کلام تہٕ أسۍ یِمو قرآن مجید کِس تناظرس۔ رب فرمان، رب هب لي من الصالحين۔ ابراہیم پیغمبرن دوٚپ، پروردگارا، مےٚ سوز تن صالح اولاد۔ ہے، وَن حض، کیٛاہ سوزُس؟ یہِ کُس چھُ وَنان؟ حضرت ابراہیم علیہ السلام۔ اللہ تعالیٰ فرمان، فبشرناه بغلام حليم۔ بس اَسہِ دِژ أمِس بشارت۔ یہِ چھُ قرآنس کوٗتاہ مَزٕ چھُ یِوان پَرنَس، لطف چھُ یِوان پَرنَس۔ اَسہِ دِژ أمِس بشارت، اَسہِ دِژ أمِس۔ خٲلی یی نہٕ تٔمۍ سٕے یوت مَزٕ کینٛہہ یُس منافق آسہِ۔ دۄن چیٖزن پٮ۪ٹھ ٲسۍزیو آزماوان۔ ییٚلہِ حٲج آسہِ حجس گژھان، آبِ زمزم یُس یوٗت چٮ۪وان آسہِ، دَپان ٲسۍزیو، أمِس ما چھُ تیوٗت ایٖمان، أمِس ما چھُ تیوٗت۔ منافقس چھُ تَتہِ تہِ یِوان آبِ زمزم کم چٮ۪نہٕ۔ اَتہِ تہِ چھُ یہِ منافق آسان نفاق۔ تۄہہِ چھُوا کتھ یِوان سمجھ؟ قرآن مجیدس منٛز فرماوان، "شأناه بغلام حليم۔" بس اَسہِ دِژ بشارت، اَسہِ دِژ، ییٚلہِ حضرت ابراہیم پیغمبرن ووٚن، جلیل القدر پیغمبر، بزرگی ہٕنٛدِس حالتس منٛز ووت، أمِس چھُنہٕ اولاد بنان کینٛہہ۔ اگر أسۍ مُسلمان آسہِ ہے، دَپان ہے، أمِس چھُنہٕ پانس کیٛاہ کرِ کینٛہہ۔ أمِس چھُنہٕ پانس کیٛاہ کرِ؟ اتھ تہِ چھِ اللہ تعالیٰ سٕنٛز حکمت آسان۔ بیٚیہِ ساتہٕ کرو کُنہِ جایہِ جمعس پٮ۪ٹھ بیان کہِ أمِس کۭژاہ حکمت ٲس دِژمٕژ خۄدایَن۔ کٔمِس؟ حضرت ابراہیم پیغمبرس۔ نبیَس چھُ سۭتۍ آسان حکمت تہِ ضروٗری۔ اَمہِ پتہٕ فرمان رب العالمین، "فلما بلغ معه السعي قال يا بني إني أرى في المنام۔" یعنی وۄنۍ یہِ بوٚڑ پہن گوٚو، یعنی وۄنۍ یہِ اولاد سوزنس، "فبشرناه بغلام حليم"، حلم وول اولاد، حلم وول اولاد۔ کیٛاہ سوزنس؟ حلم وول اولاد۔ گژھِ نا اولاد آسُن تہِ تیُتھ۔ مانُن زانُن گژھِ نا آسُن۔ بہٕ چھُس بار بار ونان، حضور صلی اللہ علیہ وسلم فرموو، "الولد أسد۔" لڑکہٕ چھُ آسان سٕہہ۔ کیٛاہ چھُ آسان؟ یی یژھان آسہِ، أمِس ٲسِو تہِ دِوان۔ یہِ چھُ بنان پالتوٗ۔ اکھ وقت واتہِ، یہِ ژےٚ أمِس ونیٛاکھ، یہِ کرِ تہِ۔ گۄڈٕ چھُے ژےٚ أمِس دیُن، پتہٕ دِیی ژےٚ یہِ۔ ییٚلہِ ژےٚ أمِس لۄکچارسٕے گۄڈٕ بِچارس بوٚڑ کوٚرتھس، زٔمیٖن مۄکلٲوتھس کٔمِتھ، پراپرٹی نیٖتھس، یہِ بِچٲرۍ خانٛدر کوٚر، نیٖتھس پراپرٹی تہٕ بٲگرٲوٕتھ لُکن۔ ژےٚ اوسُتھ گوٚمُت تھوٚومُت قرضٕے یوت کھٲلِتھ، پانہٕ لٲجِتھ نہٕ محنتہ زانٛہہ کرٕنۍ۔ یہِ اولاد کتہِ بنی وفادار؟ اولاد بنہِ سُہ وفادار، ییٚمِس یہِ حلم آسہِ۔ یہِ حلم دِنۍ چھِ أمۍ سٕنٛدِس مٲلِس حض۔ اللہ تعالیٰ فرمان، "إني أرى في المنام۔" میانہِ گوٚبرا، مےٚ ہسا وُچھ خواب۔ مےٚ ہسا وُچھ، یہِ کُس چھُ وَنان؟ حضرت ابراہیم علیہ السلام۔ "أني أذبحك"، بہٕ چھُس ذبح کران، "فانظر ماذا ترى۔" یہِ نقش چھُ قرآن مجیدن زبردست کھیوٚمُت اَتہِ۔ دَپان، "فانظر ماذا ترى"، مول چھُ وُچھان، نیٚچوٗ کیٛاہ وُچھِ۔ مول چھُ وُچھان، ییٚلہِ مول أمِس مۄکلہِ أمِس اولادس پننِس رچھان چھُ، پتہٕ چھُ لاسٹس دپان، "ہتہٕ گوٚبرا، وۄنۍ گوٚو ژٕ بُزرگ، موج تہِ گٔیہِ بُزرگ، تلہ حج بیت اللہ کرہا۔" یہِ چھُ دپان، "ژےٚ چھے تٲجلی، کیٛاہ چھے؟ پننہِ زندگٲنی کٔرزِ۔ وۄنۍ چھُ یِم آز دپان، ہے، ہتہٕ گوٚبرا، ہے، عشرے واتہِ دِموے، زکاتے واتہِ دِموے، قربٲنی واتہِ دِموے، کوٗشِش قربان ہر ؤری کران، تلہ یوٗس تہِ کران۔" دپان چھُ، "ژےٚ کتھ چھے؟ بہٕ کرٕ اکھ پننہِ نٲوۍ، بیٚیہِ کرٕ بہٕ پننہِ گرٕ واجنہِ نٲوۍ، گرٕ واجِنۍ گژھِ روزٕنۍ خۄش۔ چٲنۍ چھَنہٕ ضروٗرت۔" ہُہ چھَنہٕ کتھے، اگر أمِس مول موج گُزریومُت آسہِ تہٕ پتہٕ تٔمۍ سٕنٛدۍ نٲوۍ قربان گژھِ، سُہ چھُنہٕ کتھے۔ یہِ چھُنہٕ بدل۔ اللہ تعالیٰ بیان کران دپان، "قال يا أبت افعل ما تؤمر۔" اورٕ گوٚو واپس سیٖدھا جواب کھڑا، قرآن مجید بیان کران۔ اورٕ گوٚو واپس در جواب، وُچھ نیٚچوٗ کیٛاہ اوس۔ سکھائی کس نے، علامہ اقبال علیہ رحمہ فرماوان، سکھائی کس نے اسماعیل کو آداب فرزندی۔ کٔمۍ سا ہیٚچھنوو یہِ؟ یہِ کٔمۍ سا ہیٚچھنوو یہِ شُرۍ سُنٛد اولاد؟ حقوٗق کٔمۍ ہیٚچھنوو؟ تھی وہ مکتب کی کرامت یا فیضانِ نظر۔ یہِ اوسا أمۍ ترٛوومُت سکوٗلس کُنہِ جایہِ؟ یہِ اوسا أمۍ سکوٗلس ترٛوومُت کُنہِ جایہِ کِنہٕ یہِ ٲس نظر کٲنٛسہِ ہٕنٛز؟ یہِ کیٛاہ اوس؟ اصل اوس یی، أمۍ سُنٛد مول اوس صحیح۔ ہے وَن حض، أمۍ سُنٛد مول اوس، ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ رَٹان رنٛگ۔ ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ رَٹان۔ ییٚتہِ ییٚلہِ مِسکیٖن کُنہِ ساتہٕ أمِس گرٕ یی، یہِ چھُس دَپان أنٛدرٕ کَنہِ آسہِ، دَپان چھُس، أمِس وَن نیٚبرٕ کَنہِ، دَپُس سُہ چھُ ییٚتی۔ کوٚرُن نا، نیٚچی کیٛاہ چھُ ذہنَس منٛز؟ مٲلۍ کیٛاہ دوٚپ؟ أمۍ ووٚن لۄکٹہِ پٮ۪ٹھَے، ہیٚچھنووُن وارٕ وارٕ، وارٕ وارٕ اَپُز۔ اگر یہِ کُنہِ ساتہٕ چیٖز اوس اَنان، یہِ اوس 10 شُرٮ۪ن دِوان، دوٚپنَس، اور ٲسۍ نہٕ نِوان کینٛہہ۔ أنٛدرٕ کَنی کھیٚیہِ نہٕ ہمسایَس دِتھ، کیٛاہ ییٚلہِ یہِ بوٚڑ بوٚڑ چھُ بَنان، یہِ چھُنہٕ دِنہٕ وول بَنان، یہِ چھُ ہمیشہِ رَٹَن وول ہوٗن بَنان۔ أمِس نِش چھُ وۄنۍ مۄکلان سورُے۔ اللہ تعالیٰ ارشاد فرماوان، اور ووٚتھ اولاد، أمۍ کیٛاہ ووٚن؟ یہِ کوٚر کوٹ قرآنِ مجیدن، یا أبت افعل، یا گوٚژھ ؤنِتھ، یا أبت افعل، اے میانہِ مالہِ، ژٕ کر تی، ما تؤمر، یہِ ژےٚ حُکُم آسہِ۔ عجیب انداز۔ ژٕ کر تی یہِ ژےٚ حُکُم۔ تَلہٕ سٲری زَن گژھان ٲسۍ، أسۍ دَپان قۄربٲنی ہُنٛد فلسفہٕ نہٕ پنٛنٮ۪ن اولادَن۔ دَپہوکھ، ہو، قۄربان چھُ کَرُن، مگر قۄربٲنی ہُنٛد فلسفہ ما چھُ یہِ؟ مٲلۍ ووٚن نیٚچوِس، دوٚپُس، مےٚ وُچھ خوابَس منٛز، بہٕ چھُس ذبح کران۔ تٔمۍ دوٚپُس، مول، یہِ ژٕ خۄش گژھی تہِ۔ تَلہ بہٕ چھُسو وَنان تۄہہِ آز، دَپان چھُسو، وَل سا، أسۍ کَرو فلٲنی کٲم۔ یِم چھِ اَمہِ گرِ تہِ دَپان أمِس، آوُکھ وۄنۍ ژٕ بیٛاکھ۔ اَپٲرۍ دَپان، ہے، کَر حظ ذبح۔ قۄربان حظ چھُ کَرُن۔ یَپٲرۍ دَپان، مٲلِس چون جنتہٕ کینٛہہ۔ اَدٕ ییٚمہِ سٕنٛز ژٕ قۄربٲنی کران چھُکھ، یہِ وٕچھ کیٛاہ چھُ وَنان۔ یُس یہِ قۄربٲنی کران چھُ، یہِ کیٛاہ چھُ درس دِوان؟ یہِ کیٛاہ درس چھُ دِوان؟ یہِ دَپان، مٲلۍ سُنٛد حُکُم، ییٚمہِ گٔڑۍ اولادَس ذبح کرنُک وقت ووت، اَمہِ گٔڑۍ تہِ مون أمۍ پنٛنِس مٲلۍ سُنٛد حُکُم۔ ژٕ چھُکھ نہٕ مانان ویرِ پٮ۪ٹھ، ژٕ چھُکھ نہٕ مانان زِراعتَس پٮ۪ٹھ، ژٕ چھُکھ نہٕ مانان گرِچٮ۪ن کامٮ۪ن منٛز۔ ژےٚ چھُے یہِ مول ہدف تہِ ترٛوومُت، بیٚیہِ چھُکھ دَپان، بہٕ چھُس مُسلمان۔ بیٚیہِ چھُکھ آز اِنسانَن منٛز، ہے، بوٚڑ پاور ٲس قۄربان دِنۍ۔ پَتہٕ چھُس فلسفہٕ قرآنِ مجیٖد برونٛٹھ برونٛٹھ پانَے۔ یہِ قۄربان کِتھ پٲٹھۍ چھُ پٮ۪وان؟ اَمہِ پَتہٕ فرمان رب دَپان، ستجدنی ان شاء اللہ من الصابرین۔ اورٕ ووتُس اولاد، دوٚپنَس، ستجدنی، عنقریب لَگَکھ ژٕ مےٚ۔ ہے، وَن حظ، عنقریب، ییٚلہِ سیٖن چھُ یِوان، یہِ چھُ within no time, there is no time limit for it, no far away time، یہِ چھُنہٕ دوٗرٮ۪ر کینٛہہ، عنقریب وٕچھَس، ان شاء اللہ، اگر خۄدایَن یوٚژھ، اگر خۄدایَن، ژٕ کیٛاہ وٕچھَکھ؟ ژٕ وٕچھَکھ من الصابرین، صبر کرن والیو منٛز حضرت اسماعیل علیہ السلام۔ کیٛازِ یہِ چھُنہ ذبح کرنُک وقت؟ ہے، وَنان چھِنہ ذبح کرن وٲلۍ۔ یہِ ما چھُ سہل کَتھ؟ دوٚپنَس، یُتھُے خۄدایَن، یُتھُے ژٕ دَپَکھ مےٚ ضروٗری صبر کرن والیو منٛز۔ دَپان وَنان حضرت عبداللہ ابن عمر رضی اللہ عنہ دَپان، شخصا اکھ آو۔ ہے، وَنان شخصا اکھ، کاکٮ۪ن وٕچھ جواب۔ حدیث مبارکٕکۍ الفاظ۔ شخصا اکھ آو، یِہوٚے آو حضرت عبداللہ ابن عمرس نِش رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، عبداللہ ابن عمر، مےٚ وَن تہٕ یہِ قۄربٲنی یُس اضحیٰ، یہِ قۄربٲنی چھِ، یہِ چھا وٲجِب کِنہٕ یہِ کیٛاہ چھِ؟ یہِ چھا قۄربٲنی کِنہٕ یہِ کیٛاہ چھِ؟ وٲجِب چھا، کیٛاہ چھا؟ آز چھِنہ لڑایہِ وۄنۍ، یِتھ کٔنۍ نیٛایِل واتہِ سا۔ وۄنۍ لاگن أڑۍ وَنُن، ہے، یہِ چھُ سُنت۔ أڑۍ دَپن، ہے، یہِ چھُ وٲجِب۔ أڑۍ دَپن، ہے، یہِ چھُ فرض۔ گوٚبرِ تُلناوان مُسلمانن یِہوٚے لڑٲے یوت۔ یِمو دیُت نہٕ زانٛہہ اصلاح۔ وٕچھ، یِہوٚے سوال آو حضرت عبداللہ ابن عمر رضی اللہ عنہ، حضرت فاروق اعظم سٕنٛدِس اولادس۔ سوال کرن وٲلۍ سوال مۄکلو کٔرِتھ، دوٚپُس، بہٕ زانہٕ نہٕ کِہیٖنۍ یہِ کیٛاہ، صرف زانہٕ یُتُے یوت، قۄربٲنی چھِ کٔرمٕژ محمد عربی صلی اللہ علیہ وسلم۔ قۄربٲنی چھُ کران مُسلمان تہٕ بہٕ تہِ کرٕ قۄربٲنی۔ باقٕے زانہٕ نہٕ بہٕ کینٛہہ، یہِ ژےٚ پتہٕ چھے تِم کر ژٕ پانَے۔ أسۍ کرو قۄربٲنی، یہِ وَنان أسۍ کرو خٲلی اَوَے۔ کیٛازِ قۄربٲنی چھِ کٔرمٕژ کٔمۍ؟ سٲنۍ پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم۔ بیٚیہِ کٔمۍ چھِ کٔرمٕژ؟ مُسلمانو۔ بوز کیٛاہ۔ واغضض من صوتك، اَمہِ پتہٕ فرماوان راوی، دوٚپُن، یُتھُے یوت یہِ عبداللہ ابن مسعود یہِ جواب بوٗزِتھ، ووٚن أمۍ بیٚیہِ، دوٚپُن، ہے، مےٚ وَن تا یہِ قۄربٲنی کیٛاہ چھِ؟ مےٚ وَن تا یہِ قۄربٲنی، یہِ چھُنہٕ قۄدرتے گژھان أتھۍ۔ ژےٚ یی پگہہ یی کانٛہہ دَپی، ہَتہٕ ژےٚ کَتہِ چھُے جٲیِز؟ ژےٚ اوسُے نہٕ جٲیِز۔ نہ، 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 ژےٚ کَتہِ چھُے جٲیِز؟ گوٚمُت چھُکھ دربدر، ژےٚ کَتہِ چھُے جٲیِز؟ بیٛاکھ ییٖس نبی اولادَس دَپہِ، ژےٚ تہِ کَتہِ چھُے جٲیِز؟ گَرٕ واجہِ دَپٮ۪س، دوٚپٮ۪س، ژےٚ تہِ کَتہِ چھُے جٲیِز؟ سۄن چھُ آسان لَچھو وٲتۍ، دوٚپُس، ژےٚ تہِ کَتہِ چھُے جٲیِز؟ سارنٕے گِنٛدناوان کَتھ، دوٚپُن، نہ، ژےٚ تہِ کَتہِ چھُے جٲیِز؟ پَتہٕ ییٚلہِ وٕچھان لاسٹَس ہسپتالَس منٛز ییٚلہِ گژھان، تَتہِ خرچاوان لَچھو وٲتۍ۔ ہے، پوٚز چھا حظ کِنہٕ نہ؟ اَتھ کیٛاہ وجہ چھُ؟ اَتھ کیٛاہ حظ وجہ چھُ؟ دَپان چھِ، ہوٗنِس ٲسۍ ترٛاوان بَتہٕ، سُہ کوٚر بنٛد، بٮ۪مارِ گٔے عام۔ کوٚر زکوٰۃ ٲسۍ دِوان، مال اوس روزان محفوٗظ، کوٚر بنٛد، بٮ۪مارِ گٔے عام۔ وٕنکٮ۪س چھُ ہر ہمیشہٕ وٕچھان، باغبان بِچور کالَس ترٛاوان بیول، صُبحن دَپان، ہے، اَتہِ چھُنہٕ تیوٗتاہ فصلَس منٛز۔ وٕنکٮ۪س چھِ تیٖژ بٮ۪مارِ، تیٖژاہ بٮ۪مارِ درٛامژٕ، کالَس صُبحن چھِ دوا کٔرۍ کٔرۍ بیٚیہِ دَپان، ہے، کنٹرول چھُنہٕ گژھان۔ کالہٕ تہِ آسان اَکھ بٮ۪مٲرۍ، پَگاہ صُبحن چھِ بیٛاکھ بٮ۪مٲرۍ آسان، وۄنۍ یہِ کیٛاہ چھُ؟ ییٚمِس یقیٖن آسہِ، یُس حضور صلی اللہ علیہ وسلم فرموداتن پٮ۪ٹھ برابر عمل کرِ، تَس چھُ گارنٹر رسول رحمت، مال چھُنہٕ چھکان سا۔ یعنی سُہ پانس خرٲبی گژھِ نہٕ، کوٗت طوفان وۄتھِ، زمیٖن و آسمان گژھِ یکجا، مگر تِہنٛدِس مالس گژھِ نۄقصان، یِہنٛدِس مالس برابر حق ووت۔ یہِ برابر دیُت۔ یہِ نہٕ أمِس اوس واتان عشر یا أمِس اوس زکوٰۃ واتان رۄپیَس 4 لَچھ یا رۄپیَس لَچھ یا رۄپیَس 1.5 لَچھ، یہِ چھُ پَتہٕ دِوان تھَکان دُکَن لاسٹَس رۄپیَس 1500۔ یا دِوان پیٹہِ ترٛےٚ، دَپان چھُس، مےٚ سورُے دیُت۔ ہے، پیٹٮ۪س منٛز یی 3000 رۄپیہِ کیٛاہ لگہِ؟ 150 رۄپیہِ کَتھ لگہِ چھُ؟ 1500 کَتھ لگہِ؟ بیٚیہِ آسان تھٮ۪کان تھٮ۪کان وَنان سارنٕے، دوٚپُن، بیٚیہِ مول یہِ سورُے لگوو۔ پَتہٕ چھُ نتیٖجہٕ نیران، یہِ سورُے مال چھُ أمۍ سُنٛد زوالُک شِکار گژھان۔ أمِس پَتہٕ یہِ مال روزان۔ وۄنۍ کٔرِو یہِ، وٕچھِو، رِیَلایز کٔرِو، یِمو مال جمع کوٚر۔ تُہۍ وٕچھِو، قٲسِم چھا وٕنکیٚس یِوان، تِم چھا مال نِوان کِنہٕ کِہیٖنۍ نہٕ؟ ہے، چھا حظ نِوان کِنہٕ کِہیٖنۍ؟ کَہے چھِ اَکہِ رنٛگہٕ نِوان، کَہے چھِ بیٚیہِ رنٛگہٕ نِوان۔ مگر ییٚمۍ پَنُن مال بچوو، خۄدایہِ سٕنٛدۍ حق کٔرِن ادا، حضوٗرن ہُنٛد حق کوٚرُن ادا صلی اللہ علیہ وسلم، تِہنٛدِس مالَس چھُنہٕ کانٛہہ لاگان اَتھٕ، تَتھ چھُ گارنٹر سُہ پانَے۔ عبداللہ ابن عمر رضی اللہ عنہ ییٚلہِ بیٚیہِ سوال کوٚر، دوٚپنَس، ہے، وۄنۍ وَن مےٚ بیٚیہِ۔ أمۍ دوٚپُس، ژےٚ چھے نا عقلٕے؟ کیٛاہ ووٚننَس؟ ژےٚ چھے نا عقلٕے؟ ژےٚ ووٚنُے نا مےٚ اَکہِ لَٹہِ، صرف بہٕ زانہٕ یُتُے۔ قۄربٲنی چھِ کٔرمٕژ رسول رحمتو صلی اللہ علیہ وسلم۔ قۄربٲنی کٔر مُسلمانو، بہٕ چھُس قۄربٲنی، مےٚ کیٛاہ چھُ باقی؟ کیٛازِ سورُے اِسلامُک میٹابولزم چھُ پکان رسول رحمت صلی اللہ علیہ وسلم۔ سورُے أسۍ قۄربٲنی کران چھِ۔ اللہ تعالیٰ دِیِن وَنُن بوزنُک زیادٕ عمل کرُن۔ انشاءاللہ قۄربٲنی مسائل کرو بیٚیہِ جمعہ۔